وابستگاں، محباں، کارکناں آل جموں کشمیر تحریک صوت الاولیاء۔ منہم مکرم جناب مولانا محمد شفیع صاحب، ڈی ایس پی جلوہ افروز، علماء، خطباء، ائمہ حضرات، پردہ نشین خواتین حضرات، میانیو اسلامی ماجو تہٕ بیٚنیو، نونہال بچو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیرا، احسن الجزا فی الدارین۔ الحمد لله، الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. القرآن. وقال النبي صلى الله تعالى عليه وسلم: إنما القبر روضة من رياض الجنة أو حفرة من حفر النار. وقال شيخنا شيخ العالم شيخ نور الدين نوراني رحمة الله تعالى عليه. وۄنۍ آ وُچھُم منٛز بازارس، دُکاندارس کیٛاہ سنا بوے۔ دڑ گوم اپارِ رز ژھیٚنِم تارس، یارس دِزم اند مزارس ونی۔ وقال تبارك وتعالى في شان حبيبه المصطفى مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ پٔرِو سٲری اکہِ مرتبہ باوجہِ بلند درود شریف، اللهم صل على سيدنا محمد۔ سر پادن کرے بہٕ قربان لولو جان وندیو، جانہِ جانان لولو۔ سر بہٕ پادن کرے ژےٚ قربان لولو جان وندیو، جانہِ جانان لولو۔ دوٗرِ وُچھمکھ پوٗرٕ سامان لولو جان وندیو، جانہِ جانان لولو۔ کدی نازنین چون عرشہِ کھوٚت بالا، اتھ قدسٕے رٲضۍ چھُے حق تعالیٰ۔ کدی نازنین چون عرشہِ کھوٚت بالا، اتھ قدسٕے رٲضۍ چھُے حق تعالیٰ۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ شان لولو جان وندیو۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ شان لولو جان وندیو، جانہِ جانان لو۔ سر بہٕ پادن کرے ژےٚ قربان لولو جان وندیو۔ بڑٕ پٔرِو۔ چون کلمے پٮ۪ٹھ سارنٕے مرسلن، چون کلمے تحقیق گوٚو عاشقن۔ زندٕ روٗدی رِنٛد مستان لولو جان وندیو۔ نبیا زندٕ رودی رندٕ مستان لولو جان وندیو۔ سر بہ پادن کرے ژے قربان لولو جان وندیو۔ ژےٚ ناو چھُے سید المرسلین، ژےٚ ناو چھُے رحمت للعالمین، ژےٚ ناو چھُے سید المرسلین، ژےٚ ناو چھُے رحمت للعالمین۔ چانہِ تعریف در قرآن لولو جان وندیو۔ بڑٕ پٔرِو۔ نبیا چانہِ تعریف در قرآن لولو جان وندیو، جانہِ جانان لو۔ سر بہ پادن کرے ژے قربان لولو۔ چھُم تمنا وُچھِ ہاے وادُہا روے، چھُم تمنا وُچھِ ہاے بہٕ واللیل موے، چھُم تمنا وُچھِ ہاے وادُہا روے، چھُم تمنا وُچھِ ہاے بہٕ واللیل موے۔ ماہِ انور تتہِ چھُ مندچھان لولو جان وندیو۔ ماہِ انور تتہِ چھُ مندچھان لولو۔ سر بہ پادن کرے ژے قربان لولو جان وندیو۔ بے چگونن پیدا کری ساری، بود کرنئی احمد سبی بٹواری۔ کُن چھُ اللہ آ کما کان لولو جان وندیو، جانہِ جانان لولو۔ کُن چھُ اللہ آ کما کان لولو جان وندیو۔ المختصر، تُہُنٛد زیادٕ وقت نِنہٕ ورٲے آمدم بر سرِ مطلب۔ موضوع کی بات کریں۔ اللہ رب العزتس کُن چھُ اولاً لاتعداد حمد و ثنا، ییٚمۍ وحدہ لا شریک خداین یتھ بابرکت مجلس اندر اسہِ سارنٕے یِنُک، سمنُک، جمع گژھنُک توفیق عطا کوٚر۔ بعدہ بنن انگنت درود و سلام آقائے نامدار نبی مختار احمد مجتبیٰ محمد۔ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ذاتِ لاثانیس بابرکتس تہٕ ذاتِ منورس کُن، یِہنٛدِس لولس، محبتس، عشقس، عقیدتس منٛز أسۍ سٲری ییٚتٮ۪س جمع سپدے۔ لہذا تُہُنٛد زیادٕ وقت نِنہٕ ورٲے آیت مبارکہ یۄس تۄہہِ حضراتن برونٛہہ کَنہِ مےٚ ناچیزس تلاوت کرنُک شرف حٲصِل سپُد، بہٕ کرٕ امہِ کی مصداق و تناظرات مد نظر تھٲوِتھ کینٛہہ مختصر گُزٲرِشات تہٕ أسۍ کرو نمازِ عصر ادا انشاءاللہ۔ پرسکون اندازس منٛز تھٲیِو سٲری تشریف۔ کانٛہہ جلدی تہٕ ہڑبڑی ہٕنٛز چھنہٕ ضروٗرت کٕہٕنۍ۔ بس مختصر کینٛہہ منٹن اندر واتناو بہٕ تۄہہِ تام پننہِ موضوعٕکہِ حوالہٕ کینٛہہ گُزٲرِشات۔ اللہ رب العزت کَرِوٕ جزائے خیر عطا۔ کیازِ مجالسن منٛز یِتھ گژھِ انسان امہِ مجلسہِ ہُنٛد یُس زن مقصدِ مخصوصہ چھُ، انسان گژھِ سُہ مخصوص مقصد زیرِ نظر تھٲوِتھ امہِ مجلسہِ ہُنٛد زینت بنُن، ورنہ چھُ ہِشی کتھا۔ بہرحال، کائناتُک پروردگار فرماوان، دپان، اتھ مال کِس طمعس، مال چہِ حرص تہٕ لالچ اندر تُہۍ گٔیوٕ ییٖتۍ دُنیاہس منٛز مست، تُہۍ گٔیوٕ ییٖتۍ مدہوش اتھ دُنیاہس منٛز۔ فرماوان، حتیٰ زرتم المقابر، تُہۍ چھِو قبرستان تہِ واتان، تۄہہِ چھو نہٕ پننہِ مرنٕچ تہِ خبر لگان۔ خیال چھا مےٚ کُن سارنٕے؟ تُہۍ چھِو قبرستان تہِ واتان، تۄہہِ چھو نہٕ پننہِ مرنٕچ تہِ خبر لگان۔ ٹاٹھیو جوانو بزرگو، شاہِ ولایت کرم اللہ تعالیٰ وجہ الکریم فرماوان، دپان، انسانس چھِ نندر، شاباش، انسانس چھِ نندر، یہِ گژھِ بیدار ییٚلہِ یہِ قبرِ منٛز واتہِ۔ کر گژھِ بیدار؟ انسانس چھِ نندر میانہِ جوان۔ شاہِ ولایت کرم اللہ تعالیٰ وجہ الکریم فرماوان، دپان، یہِ انسان گژھِ تمی گڑِ بیدار، ییٚمہِ گڑِ انسان قبرِ منٛز باگ واتہِ۔ بہٕ دپس، اے علی، ژٕ ووٚنمے، انسانے قبرِ منٛز چھُ نندرِ آسان، انسانے چھُ دُنیاہس منٛزٕے پننہِ أچھ یلہٕ ترٲوِتھ زندگی گُزاران۔ یہِ کتہِ گژھِ قبرِ منٛز باگ بیدار؟ فرماوان شاہِ ولایت کرم اللہ تعالیٰ وجہ الکریم اورٕ در جواب، فرماوان، ہتا ہر کانٛہہ أچھ یلہٕ ترٲوِتھ زندگی گُزارن وول، ییٚتہِ نا أمِس ژٕ بیدار ونکھ، ییٚتہِ نا أچھ یلہٕ ترٲوِتھ پنُن دۄہ دیان، پنُن ژیوٗ، پنُن منٹ گھنٹہٕ گُزارن وٲلِس ژٕ ونکھ، یہِ چھُ بیدار، یہِ چھُ بیدٲری منٛز زندگی گُزاران۔ حضرت، تیٚلہِ کیٛاہ ونس؟ دپان، نا نا، ہر کانٛہہ أچھ یلہٕ ترٲوِتھ زندگی گُزارن وول چھُے نہٕ بیدار آسان۔ یہِ نہ حض چھُے نہٕ بیدار آسان کینٛہہ۔ مےٚ دوٚپ، حضرت، تیٚلہِ کیٛاہ دٔلیٖل؟ دپان، اگر یہِ أچھ مُژرٲوِتھ زندگی گُزارن وول اللہ رب العزت سُنٛد نافرمان اوس، یہِ چھُے تیٚلہِ تَمہِ نِندرِ شۄنٛگِتھ، یۄس نِندٕر أمِس بیدار گژھنہٕ دی نہٕ کینٛہہ۔ اگر یہِ دُنیاہس منٛز أچھ یلہٕ ترٲوِتھ زندگی گُزارن وول، اگر یہِ پایہِ بٔڑِس نبی علیہ السلام سٕنٛدِ سُنت نِش دوٗر چھُے نا میانہِ جوان، پایہِ بٔڑِ نبی علیہ السلام سٕنٛدِ غلام، فرماوان شاہِ ولایت کرم اللہ تعالیٰ وجہ الکریم، فرماوان، اگر یہِ سُنتن نِش اللہ محروم چھُے نا، امہِ پتہٕ چھُے پننہِ أچھ یلہٕ ترٲوِتھ دُنیاہس منٛز پنٕنۍ زندگی گُزاران، أمِس ہیوٗ نِندرِ چھُے نہٕ کٕہٕنۍ انسان، یا چھُے غفلت چہِ تَمہِ نِندرِ شۄنٛگمُت، ییٚمہِ نِندرِ یہِ بیدار گژھِ، مگر بیدار گژھِ تَمی دۄہ، ییٚمہِ دۄہ أمِس پنٕنۍ یار، ییٚمہِ دۄہ أمِس پنٕنۍ رشتہٕ دار، ییٚمہِ دۄہ أمِس پنٕنۍ انگ ٲشناو، ییٚمہِ دۄہ أمِس پنٕنۍ اسباہ، ییٚمہِ دۄہ أمِس پنٕنۍ اقربا قبرستانس منٛز اتھ میٚژِ ہٕنٛدِ قبرِ منٛز بنٛد کٔرِتھ یِن۔ یا گژھی تمی دۄہ بیدار۔ لہذا میانیو جوانو، میانیو بزرگو، ہتا سُلہِ سُلہِ گژھِو بیدار۔ ترٛٲیوٕ یہِ غفلت نِندٕر، کٔرِہُن سُلہِ سُلہِ رٲضۍ خدا، کٔرِہُن سُلہِ سُلہِ رٲضۍ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پایہِ بوٚڑ نبی علیہ الصلوۃ والسلام فرماوان، مےٚ چھُنہٕ غم، مےٚ چھُنہٕ غم تۄہہِ ییٖوٕ غُربت، مےٚ چھُنہٕ غم تۄہہِ ییٖوٕ غریٖبی۔ مےٚ دوٚپ، میانہِ نبی علیہ السلام، تیٚلہِ کیٛاہ؟ دَپان، ہتا غریٖبی یُن چھَنہٕ کانٛہہ بُرٕ کتھ کینٛہہ۔ انسان اگر غریٖبانہٕ زندگی گُزاران آسہِ، لیکن اگر أمِس خدا رٲضۍ تھاوُن توٚگ، لیکن اگر أمِس نبی رٲضۍ تھاوُن توٚگ، أمِس چھُنہٕ کانٛہہ پرواے۔ غریٖب ٲسِتھ چھُ یہِ ساروٕے مالدارو منٛز مالدار آسان۔ غریٖب ٲسِتھ، غریٖب سے غریٖب تر ٲسِتھ چھُ یہِ ساروٕے مالدارو منٛز مالدار آسان۔ میانیو جوانو بزرگو، ہتا مالدار چھُنہٕ تٔمِس ونان ییٚمِس باغ خداین زیادٕ دِتمٕتۍ آسن۔ مالدار چھُنہٕ تٔمِس ونان ییٚمِس زمیٖن زیادٕ آسہِ، ییٚمِس کمپلیکس آسن، ییٚمِس بینک بیلنس آسہِ، ییٚمِس ٹرنک بٔرۍ بٔرۍ آسن دولت سۭتۍ۔ أمِس چھِنہٕ مالدار ونان، أمِس چھِنہٕ أمیٖر ونان کینٛہہ۔ مےٚ دوٚپ، میانہِ نبی علیہ السلام، زُو ووٚن مےٚ یِمن کلامن، تیٚلہِ ووٚن تِم مالدار کُس گوٚو؟ تیٚلہِ ووٚن تِم أمیٖر کُس گوٚو؟ میانہِ حبیب علیہ الصلوۃ والسلام، پایہِ بوٚڑ پیغمبر فرماوان صلی اللہ تعالیٰ علیہ وسلم، فرماوان، لیس الغنیٰ عن کثرۃ العرض۔ فرماوان، سُہ چھُنہٕ أمیٖر ییٚمِس زمیٖن زیادٕ دِژ خداین، ییٚمِس دولت زیادٕ دِژ خداین، ییٚمِس شہرت زیادٕ دِژ خداین۔ اللہ، ییٚمِس بینک تہِ آسن پننیو رۄپیو سۭتۍ بٔرِتھ، ییٚمِس ٹرنک تہِ آسن پننیو درہمو دینارو سۭتۍ بٔرِتھ۔ حضورو فرمو، یہِ گوٚو نہٕ أمیٖر کینٛہہ۔ مےٚ دوٚپ، میانہِ نبی، زُو ووٚن مےٚ یِمن کلامن، تیٚلہِ ووٚن تِم، تیٚلہِ کٔمِس وَنو أمیٖر؟ مےٚ کُن چھا سٲری؟ تیٚلہِ ووٚن تِم، تیٚلہِ کٔمِس وَنو أمیٖر؟ پایہِ بوٚڑ پیغمبر فرماوان در جواب، فرماوان، أمیٖر گوٚو سُے، ولکن الغنیٰ غنیٰ النفس۔ فرماوان، أمیٖر گوٚو سُے ییٚمِس پنُن پان أمیٖر بناوُن توٚگ۔ أمیٖر گوٚو سُے ییٚمِس پنٕنۍ قبر آباد کرٕنۍ تٔج۔ أمیٖر گوٚو سُے ییٚمِس رٲضۍ گوٚو خدا، ییٚمِس رٲضۍ گوٚو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ہتا ڈگرین ہٕنٛدۍ ہولڈر میانہِ جوان، دُنیاہس منٛز رنگ بدلن امیٖری ونن والہِ میانہِ بزرگا، ولا ییٚلہِ قبر پگاہ آباد آسی، تیٚلی ہا چھُکھ مالدار۔ ییٚلہِ پگاہ محشر کہِ مٲدان عدلٕچ ترٛکڑ وزندار آسی، تیٚلی چھُکھ مالدار میانہِ جوان۔ علمدارِ کشمیر فرماوان رحمت اللہ تعالیٰ علیہ کیٛاہ فرماوان؟ دپان، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ، کینٛہہ گٔے صٲحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ پایہِ بوٚڑ نبی علیہ السلام فرماوان، انما القبر روضۃ من ریاض الجنۃ۔ ہتا یہِ قبر چھے جنت کیو باغو منٛز تہِ اکھ باغ آسان۔ اور فرماوان پایہِ بوٚڑ پیغمبر علیہ السلام، او حفرۃ من حفر النار۔ نتہٕ چھے یہِ قبر آسان جہنم کیو کھۄڑو منٛز اکھ کھۄڑ۔ تُہۍ چھِوا مےٚ کُن سٲری؟ توجہ، توجہ تھوڑا۔ ییٚمِس ژیر گوٚو، سُہ نیٖرِن بسم اللہ کٔرِتھ، لیکن یُس بِہِتھ چھُ، سُہ بِہہِ پُرسکوٗن، کلام بوٗزِو بس مۄختصر، تہٕ بہٕ کرٕ اختتام۔ مےٚ تہِ چھُ ییٚمہِ پتہٕ یارِ پورِ کِس سرزمیٖنس واتُن، ترٛیٚیمِس پروگرامس دۄہ کِس۔ مہربٲنی مہ کٔرِو پنُن وقت ضایع کینٛہہ۔ وٕنکہِ پتھ کُن ہٮ۪کو نہٕ أسۍ گرِ پننہِ تہِ کانٛہہ کٲم کار کٔرِتھ کینٛہہ۔ البتہ تیٖتۍ ثواب گژھن کم، اسہِ ما چھِ ثوابٕچ قدرٕے، نیکی ہٕنٛز قدرٕے۔ حضورو فرموو علیہ الصلوۃ والسلام، فرمووُکھ، أکِس نیکی خٲطرٕ ترسہِ قیامت کہِ دۄہ انسان، کاش مےٚ آسہِ ہے یہِ نیکی۔ کاش مےٚ آسہِ ہے یہِ ثوابٕچ کٲم کٔرمٕژ، لیکن تمہِ پتن پچھتاوٕ منٛز کانٛہہ چیٖز أمِس حٲصِل گژھن وول چھُنہٕ۔ ییٚلہِ دُنیا منٛز درٛاو، أمِس کِہیٖنۍ اَمہِ پچھتاوٕ منٛز میلن وول چھُنہٕ میانہِ جوان، کِہیٖنۍ اَمہِ پچھتاوٕ منٛز یہِ لبن وول چھُنہٕ میانہِ بزرگا۔ لہذا تُہۍ چھا خیال مےٚ کُن سارنٕے؟ صلى الله عليك يا رسول الله۔ یا نبی پردٕ تھوٚد تُلِو نا رویس، جان وند ہوے عنبرین بویس۔ اللہ۔ درود شریف۔ عزیزانِ محترم، میانہِ جوان، میانہِ بزرگا، بھائی بڑس نبی علیہ السلام سٕنٛدۍ غلام۔ ہاے، یہِ قبر چھے کینٛژن، یہِ قبر چھے کینٛژن جنت کیو باغو منٛز اکھ باغ آسان، نتہٕ چھے کینٛژن خٲطرٕ جہنم کیو نارٕ کھۄڑو منٛز اکھ نارٕ کھۄڑ آسان۔ مگر کمن خٲطرٕ میانہِ جوان؟ یِمن دُنیاہس منٛز خدا توٚگ نہٕ پرٛزناوُن، یِمن دُنیاہس منٛز نبی توٚگ نہٕ پرٛزناوُن صلی اللہ علیہ وسلم، تِمن چھُ یہِ قبر غٲر آباد آسان۔ اور یِمو خدایہِ سٕنٛز رضا حٲصِل کٔر، حضور علیہ السلام سٕنٛز رضا حٲصِل کٔر، تِمن چھو یہِ قبر آباد آسان۔ حضور علیہ السلام سٕنٛدیو غلامو، أکِس أکِس نیکی خٲطرٕ ییٚلہِ قیامت کہِ دۄہ ترسی انسان، اتی پیٚیس یاد، دپہِ میانہِ پانہٕ فلٲنی دۄہ کوتاہ ثواب اوسُس بہٕ لبن وول، کۭژاہ نیکی آسہٕ مےٚ میلن واجنہِ، مگر مےٚ پوٚر نہٕ تمہِ ساتہٕ یِمن نیکین چاو کینٛہہ۔ اسہِ ہا کوٚر جوانو یہِ باغ پنُن آباد، اسہِ ہا تھوو پنُن مکان آباد، اسہِ ہا تھوو پنُن ہر کانٛہہ چیٖز آباد، مگر ییٚلہِ غٲر آباد چھُ نظرِ گژھان، تیٚلہِ چھِ سانہِ گرٕچ جاے نماز غٲر آباد، تیٚلہِ چھِ سانہِ محلٕچ مسجد شریف غٲر آباد۔ ییٚلہِ غٲر آباد چھِ نظرِ گژھان، میانیو جوانو، تیٚلہِ چھُ میون جوان دینی طور غٲر آباد نظرِ گژھان۔ ییٚلہِ میٲنِس جوانس پرٛژھن، "وَن سا کیٛاہ کوٚرمُت؟" دپان، "مےٚ چھُم فلٲنی ڈگری کٔرمٕژ، مےٚ چھم فستٲنی ڈگری کٔرمٕژ، مےٚ چھُم فلٲنی کورس کوٚرمُت، مےٚ چھُم فستٲنی کورس کوٚرمُت۔" مگر ییٚلہِ أمۍ سٕے جوانس دپان، "وضو چھُ یا تگان؟" یہِ میون جوان دپان اورٕ واپس پھیٖرِتھ، دپان، "نہ نہ مولوی صٲبا، مےٚ نہ حض چھُ یہِ وضو تگان کرُن کینٛہہ۔" ہتا میانہِ جوانو، افسوس چانٮ۪ن یِمن ڈگرین، یِم ڈگری ژٕ حٲصِل چھُکھ کران، مگر ٲخری گڑِ پننِس مٲلِس چھُکھ نہٕ سرٛان دِتھ ہٮ۪کنٕے۔ افسوس چھُ واللہ، افسوس چھُ چانہِ تتھ پڑھایہِ، ٲخر گڑِ چھُکھ نہٕ مٲلِس کفن تہِ تگان چھُے نہٕ لاگُن کینٛہہ۔ ژےٚ چھُے نہٕ أمِس مزارس منٛز جناز تہِ تگان ٲخری گڑِ پرُن۔ تام چھُکھ ڈگری ہولڈر میانہِ جوان، تام چھُکھ دُنیٲیی پڑھا لکھا پننِس پانس ونان میانہِ جوان۔ نہ نہ، خدا کی قسم، پڑھٲے چھِ تٔمۍ سٕے جوانہٕ سٕنٛز، ڈگری چھِ تٔمۍ سٕے جوانہٕ سٕنٛز، واے بجر چھُ تٔمۍ سٕے جوانس، تھزر چھُ تٔمۍ سٕے جوانس، ییٚمِس جوانس دُنیا تہِ توٚگ آباد کرُن، مگر دُنیا کھۄتن برونٛٹھ أمِس جوانس دینی طور پنُن پان، پنٕنۍ ٲخرت تٔج آباد کرٕنۍ۔ وٕچھا مےٚ کُن سٲری، پایہِ بوٚڑ نبی علیہ السلام فرماوان، دپان، مےٚ چھُنہٕ کانٛہہ غم، مےٚ چھُنہٕ کانٛہہ غم تۄہہِ یِیِوٕ غُربت، یعنی تُہۍ بٔنِو غریٖب، مےٚ چھُنہٕ امہِ چیٖزُک کٕہٕنۍ غم۔ اے میانہِ نبی علیہ السلام، زُو ووٚن مےٚ یِمن کلامن، تیٚلہِ کمِچ چھو پریشٲنی، تیٚلہِ کمیُک چھُو غم، تیٚلہِ کُس چیٖز چھُ دِلہِ مُبارکس رنجیٖدٕ بناوان؟ حضور علیہ السلام دِوان اورٕ واپس جواب، فرماوان، غم چھُم اکی چیٖزُک۔ ہاے میانہِ اُمتیا، ژےٚ گژھی دُنیا کُشاد، ییٚمہِ آیہِ چانٮ۪ن برونٛٹھمٮ۪ن پٮ۪ٹھ دُنیا کُشاد گوٚو۔ اللہ، ژٕ گژھکھ دُنیاہس کُن رٲغب، ییٚمہِ آیہِ چٲنۍ سٲبقہٕ اُمت دُنیاہس کُن رٲغب گٔے، اور ژٕ گژھکھ ہلاک، ییٚمہِ آیہِ سٲبقہٕ اُمت دُنیاہس منٛز رٲغب گٔژھِتھ ہلاک گٔے۔ لہذا میانیو جوانو، بزرگو، ہتا دُنیا تہِ کٔرِو آباد، دُنیا چھُنہٕ ترٛاوُن کینٛہہ، مگر دُنیا چھُ بناوُن ٲخرت آباد کرنُک ذٔریعہٕ پانس باپتھ۔ یاد تھٲیزیو، وۄنۍ وُچھُم منٛز بازارس دُکاندارس کیٛاہ سنا بہٕ وے، دڑگوم اپارِ رز ژھیٚنِم تارس، یارس دِزم اند مزارس ونی۔ فرماوان شیخ کامل، شیخ العالم، شیخ نور الدین نورانی علیہ الرحمہ فرماوان، وۄنۍ وُچھُم منٛز بازارس دُکاندارس کیٛاہ سنا بہٕ وے۔ اللہ، ییٚمہِ خٲطرٕ انسان پروردگارن دُنیاہس منٛز سوٗز، أمِس گوٚو سُہ مقصدٕے پنُن مٔشِتھ، أمِس گوٚو اللہ، أمِس گوٚو پروردگار سٕنٛز عبادتٕے کرٕنۍ مٔشِتھ۔ أمِس روٗدۍ بازر تہِ یاد، أمِس روٗد کاربار تہِ یاد، أمِس روٗد یہِ تہِ یاد، اولادس کمہِ آیہِ دِم تعلیٖم، اولاد کِتھ کٔنۍ بنم پگاہ مُلٲزِم، أمِس کتھ سکوٗلس منٛز پرناون، اتھ سکوٗلس منٛز کم فیسلٹی گژھن آسنہِ۔ امیُک خیالا روٗد میٲنِس جوانس، ہاے، امیُک خیالا روٗد وقتہٕ کِس مُسلمانس، کمہِ آیہِ گژھِ مےٚ دُنیا آباد، کمہِ آیہِ بناون مکان، یُتھ یہِ 100 ؤرِیس، 100 ؤرِیس اَمی آیہِ چمکان روزِ، یُتھ یہِ 100 ؤرِیس اَمی آیہِ دمکان روزِ۔ امیُک روٗد خیال میٲنِس وقتہٕ کِس مُسلمانس۔ اگر نہٕ خیال روٗدُس، تیٚلہِ روٗدُس نہٕ خۄدایہِ سُنٛد خیال کینٛہہ۔ اگر نہٕ خیال روٗدُس، تیٚلہِ روٗدُس نہٕ نبی پاکن ہُنٛد خیال کینٛہہ۔ سورُے تھووُتھ یاد میانہِ جوان۔ ہاے، اگر مشووٕے تہٕ تیٚلہِ مشووٕے خۄدا، اگر مشووٕے تیٚلہِ مشووٕے محمد رسول اللہ۔ توے ووٚن مےٚ نابکارن أکِس جایہِ، سورُے ژےٚ یاد تھووُتھ، بس اکھ خۄدا ژےٚ ترٛووُتھ، بس اکھ خۄدا ژےٚ ترٛووُتھ۔ سۄنتن جناز کٔرۍ کٔرۍ، ؤنِو سٲری، سۄنتن جناز دیٖنٕے مزار سووُتھ، دیٖنٕے مزار سووُتھ۔ سورُے ژےٚ یاد تھووُتھ، سورُے ژےٚ یاد تھووُتھ، بس اکھ خۄدا ژےٚ ترٛووُتھ، بس اکھ خۄدا ژےٚ ترٛووُتھ۔ شوٗبان چھُ سجیٖد کرنَے کُنہِ سٕے تمیٖز خۄدایَس، کُنہِ سٕے تمیٖز خۄدایَس، مگر نیٚمرُن ییٚتٮ۪ن پزِ ہے، تٔتھۍ جایہِ سر جُکوو، تٔتھۍ جایہِ سر جُکوو۔ آے چشمن مےٚ انتظارا، وُچھ خواب سُے نظارا، وُچھ خواب سُے نظارا۔ کُس؟ یُس اوس صلاح الدینس۔ یارس، گولیے یُس اوس صلاح الدینس، سُے روے ژوٗرِ تھووُتھ، سُے روے ژوٗرِ تھووُتھ۔ سنتن جنازٕ کٔڑۍ کٔڑۍ دینٕے مزار سووُتھ۔ نعرۂ تکبیر، نعرۂ رسالت، آل جموں و کشمیر تحریک صوت الاولیاء، حضرت مولانا سرفراز احمد نور آبادی صاحب۔ الغرض عزیزانِ محترم، نوجوانو، بزرگو، پایہِ بٔڑِس نبی علیہ السلام سٕنٛدیو غلامو، حضورو فرموو علیہ السلام، مےٚ چھُنہٕ غم، مےٚ چھَنہٕ پریشٲنی، تۄہہِ ییٖوٕ غربت میانیو اُمتیو۔ البتہ چھم غم، یِتھ کٔنۍ باقی سٲبق اُمتن دنیا کُشادٕ گوٚو، یِہوٚے چھُم غم، تۄہہِ تہِ ییٖوٕ یہِ دنیا مُژراونہٕ۔ وۄنۍ آوا مُژراونہٕ کِنہٕ آو نہٕ کینٛہہ میانہِ جوان؟ وۄنۍ ابو بکر صدیق رضی اللہ عنہ، واللہ اکہِ دۄہ چھُ صحابی دربارس منٛز سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُ زارو قطار ودان۔ أمِس آو عرض، ابو بکر، دلیل کیٛاہ گٔے؟ تُہۍ کیٛازِ چھِو یوٗتاہ ودان؟ کٔمۍ چیٖزن ودنٲوِنو؟ أمۍ دیُت یورٕ واپس جواب، فرمووُن، اکہِ دۄہ اوسُس بہٕ تہِ پایہِ بٔڑِس نبی علیہ السلام سٕنٛدِ دربارس منٛز۔ حضور علیہ السلام چھُ پننہِ دٔچھنہِ بازویہِ ناز سۭتۍ کتھ تام چیٖزس ییٚمہِ آیہِ ژلناوان، کتھ تام چیٖزس ییٚمہِ آیہِ دکہٕ دِوان۔ دپان، مےٚ کریام عرض، میانہِ نبی علیہ السلام، مےٚ ؤنۍتو تُہۍ کیٛاہ کران؟ تُہۍ کتھ چیٖزس چھِو دکہٕ دِوان ییٚمہِ پننہِ دستِ ناز سۭتۍ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ حضور علیہ السلام فرمو، دوٚپُن، اے ابو بکر، یا اوس دنیا آمُت میٲنِس دربارس منٛز۔ کُس؟ فرمون، یہِ اوس دنیا آمُت۔ بہٕ اوسُس أتھۍ دُنیاہس دپان، ییٚتہِ چھے نہٕ جاے۔ أتھۍ اوسُس دپان، ژل سا، ییٚتہِ چھے نہٕ جاے۔ أتھۍ اوسُس دپان، بہٕ چھسے نہٕ ژےٚ نالہٕ مٔتۍ کرن وول کینٛہہ۔ ابو بکر فرماوان، دپان، یا یُتُے فرمو رسول نازنین صلی اللہ علیہ وسلم، تام لوگُن زارو قطار ودُن۔ مےٚ کریامس عرض، میانہِ نبی علیہ السلام، تُہۍ کیازِ چھِو امہِ آیہِ ودان؟ کٔمۍ چیٖزن ودنٲونو امہِ آیہِ؟ حضور علیہ السلام دیُت اورٕ واپس جواب، فرمووُن، ییٚلہِ یہِ دُنیا درٛاو، ییٚلہِ مےٚ أمِس دُنیاہس دکہٕ دِتۍ، ییٚلہِ مےٚ أمِس دُنیاہس دکہٕ دِتۍ، امہِ پتن ییٚلہِ یہِ درٛاو، دوٚپُن، اے نبی، ژےٚ دِتُتھ دکہٕ، ژےٚ نِش میلے نہٕ جاے کینٛہہ، مگر چٲنۍ اُمتی رٔٹنے مےٚ نالہٕ مٔتۍ۔ چٲنۍ اُمتی ہیٚکن نہٕ مےٚ ژلنٲیِتھ۔ تِمن ییٚلہِ یہِ دُنیا کُشاد گژھِ، تِمن روزِ باغ یاد، مگر تِمن یہِ بانگ بوٗزِتھ مسجد ہٕنٛز نماز یاد پیٚیی نہٕ کینٛہہ۔ تِمن روزِ پنُن نیٚچوٗ یاد، مگر تِمن روزِ نہٕ ماہِ رمضان المبارکٕچ یِم روزدٔری یاد کینٛہہ۔ تِمن روزِ پننہِ مالہٕ سۭتۍ بنگلہٕ بناوُن یاد، تِمن روزِ کمپلیکس بناوُن یاد، مگر تِمن روزِ نہٕ حج بیت اللہ کرُن یاد کینٛہہ۔ تِمن روزِ پانس خٲطرٕ 20، 20 لچھن گٲڑۍ انٕنۍ یاد، مگر تِمن روزِ نہٕ پننہِ محلٕچ یتیٖم کوٗر یاد کینٛہہ۔ تِمن روزِ نہٕ یہِ غریٖب مُسلمان یاد کینٛہہ۔ تِمن آسہِ ستہِ سِنۍ پانس بتہٕ ضروٗر آسان، مگر یہِ غریٖب یُس فاقہٕ دِوان دِوان زندگی گُزاران آسہِ، تِمن آسہِ نہٕ یہِ غریٖب یاد پٮ۪وان کِہیٖنۍ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ توے موٗجوٗب رسول کائنات علیہ الصلوۃ والسلام زارو قطار ودان۔ ابو بکر صدیق رضی اللہ عنہ فرماوان، دپان، توے چھُس بہٕ تہِ ودان، مےٚ منٛجاوُم تریشہِ گِلاس، مگر مےٚ آو میٲنِس دربارس منٛز تریشہِ بدلہٕ دۄدٕ گِلاس واتناونہٕ۔ ییٚلہِ مےٚ دۄدٕ گِلاسس کُن نظر پیٚیہِ، مےٚ دوٚپ، حضور علیہ السلامس اوس نہٕ یہِ تریشہِ گِلاس تہِ وقتن نصیب گژھان، تِم ٲسۍ فاقے تہٕ پھُکے پنٕنۍ زندگٲنی گُزاران۔ مےٚ دوٚپ، خبر یِمن دُنیا دارن کُن حضور علیہ السلامو مثال دِژ، تِمن گژھِ دُنیا کُشاد۔ مےٚ تہِ ژلنوو یہِ دُنیا، مگر تِم ہیٚکن نہٕ دُنیاہس ژلنٲوِتھ۔ ابو بکر دپان، توے چھُس ودان، بہٕ چھُس دپان، ییٚتہِ نہٕ تِمو دُنیا دارو منٛز نبی سُنٛد یارِ غار آسہِ۔ وَن میانہِ جوان، کُسُے چیٖز چھُتھ یار بنومُت؟ یا چھُے یار سوشل میڈیا، ہتا آسیا واٹس ایپ تہِ آباد، آسیا ٹویٹر تہِ آباد، آسیا فیس بُک تہِ آباد، آسیا موبایل تہِ آباد، لیکن اگر غٲر آباد چھے، تیٚلہِ چھے غٲر آباد چانہِ گرٕچ جاے نماز، تیٚلہِ چھے غٲر آباد چانہِ محلٕچ مسجد۔ میانہِ جوان، میون جوان دپان، مےٚ چھُ کلہٕ دود کران، توے چھُس نہٕ ماہِ رمضان المبارک چہِ روزٕ دٔرِتھ ہٮ۪کان۔ مےٚ کُن چھا سٲری؟ ییٚلہِ بہٕ ظٲہِرن نظر چھُس ترٛاوان، یہِ میون جوان چھُنہٕ کمزور کینٛہہ۔ 14 پوینٹ چھِ خوٗن دِتمٕتۍ خۄدایَن، ماز چھُ 80، 85 کِلوٗ دِتمٕتۍ پروردگارن، مگر یہِ چھُ دپان، مےٚ چھُ یہِ کلہٕ دود کران، بہٕ چھُسے نہٕ ماہِ رمضان المبارک چہِ روزٕ ہٮ۪کان امہِ سۭتۍ دٔرِتھ کینٛہہ۔ بہٕ چھُس دپان، جوانا، دلیل کیا گئی؟ جب کرکٹ والی بال اور بیٹ لے کر تم میدان میں چلے جاتے ہو، اتھ میدانس منٛز چھِ 7 گھنٹہٕ گژھان، 8 گھنٹہٕ، 6 گھنٹہٕ لگان، ژےٚ چھُے عرقہٕ نار آسان وسان، مگر ژٕ چھُکھ نہٕ بوٚٹھ واپس کھسنہٕ خٲطرٕ تیار گژھان۔ نہ چھے اتہِ نمازٕے یاد پٮ۪وان، نہ چھے میانیو جوانو بزرگو۔ ہائے، ان کھیل کے میدانوں میں کبھی تھکاوٹ نہیں آتی۔ جوانو، گھنٹہٕ وتہِ پٮ۪ٹھ دربار کران کران تھکاوٹ چھِ یِوان میٲنِس جوانس، مگر تراویح پران پران چھس تھکاوٹ یِوان۔ یِوان چھسا؟ ہائے، أمِس نمازِ منٛز اگر امام صٲبن تھوڑا سوٗرت زیٖٹھ پہمتھ پٔر، یہِ چھُ دپان، تتن مےٚ حض گوٚو کۄٹھٮ۪ن لژھُل، اللہ رب العزت بچٲیِن، نہ جانے یہِ کٕم کٕم الفاظ چھُ ونان، دپان، نسا یہِ واریاہ زیچھر کران۔ ہائے، أمِس چھُ شاید قرات پنٕنۍ ہاوٕنۍ، باقٕے چھُنہٕ أمِس کِہیٖنۍ کرُن۔ یہِ چھُس یژھان یُتُے ہاوُن، مےٚ چھا قرآن تگان پرُن کِنہٕ نہٕ؟ نہ، نہ، میانیو جوانو، اصل ونے ژےٚ کیازِ چھے امہِ گڑِ کمزوری یِوان؟ باقٕے جاین کیازِ چھے نہٕ کمزوری یِوان؟ اصل ونے وجہ چھُے کیٛاہ؟ اصل ونے غرض و غایت چھُ کیٛاہ میانہِ وننُک؟ ہتا ژےٚ چھُتھ پنُن ظٲہِر کوٚرمُت مضبوٗط، مگر پننِس بٲطِنس توٚگُے نہٕ زانٛہہ کٲلۍ غذا دیُن۔ پنُن بٲطِن کوٚرُتھ کمزور۔ یہِ بٲطِن چھُے نہٕ ذِکرِ خدا، ذِکرِ نبی علیہ السلام 5، 10 مِنٹن کرنہٕ خٲطرٕ تہِ تیار گژھان کینٛہہ۔ ییٚلہِ أسۍ مسجدِ منٛز اژان، امام صٲبن پرنٲے نماز، پتہٕ چھِ پھیٚکیو پیٚٹھۍ ژلان، ژلان چھا؟ ؤنِو بڑِ۔ پھیٚکیو پیٚٹھۍ۔ پتہٕ چھِ پھیٚکیو پیٚٹھۍ ژلان۔ کیٛازِ؟ امہِ پتہٕ چھُ اسہِ زن مسجد منٛز چھُنہٕ قرار لگان، مسجد منٛز زن سکوٗنٕے یِوان۔ بس، بہٕ کرٕ ٲخری کلام۔ سُہ قول اکھ چھُ، المؤمن فی المسجد کالسمک فی الماء۔ مومنس چھُ مسجد منٛز تیُتھُے قرار یِوان، یِتھ کٔنۍ گاڈٕ چھُ یِوان آبس منٛز۔ والمنافق فی المسجد کالطیر فی القفص۔ منافق چھُ مسجد منٛز تِتھے کٔنۍ زن بند گژھان، یِتھ کٔنۍ پنجرس منٛز جانور چھُ بند۔ مگر مومنس چھُ مسجد منٛز کیٛاہ یِوان؟ قرار۔ مومنس چھُ مسجد منٛز سکوٗن یِوان۔ اسہِ چھِ اتہِ لڑ لڑ آسان۔ ہتا استغفارس صلاح چھُ پرُن۔ استغفار چھُ ترٛیٚیہِ لٹہِ کرُن۔ اسہِ چھِ آیت الکرسی پرٕنۍ۔ درود چھُ حضور علیہ السلامس پٮ۪ٹھ سوزُن۔ یہِ چھُنہٕ انسانس 5، 10 مِنٹن گوارٕ گژھان۔ کرُن کیٛاہ چھُس؟ دُکان تھڑس پٮ۪ٹھ چھُس بِہُن۔ کرُن کیٛاہ چھُس؟ گرِ چھُس تٔکیَس کُن ڈوٚکھ ترٛاوُن، ٹی وی چھُس وٕچھُن۔ کرُن کیٛاہ چھُس؟ موبایلس پٮ۪ٹھ گِنٛدِ سوشل میڈیاہس۔ مگر اللہ رب العزت سٕنٛز ذِکر کرنہٕ خٲطرٕ تیار۔ اسہِ چھُنہٕ سلیقے، خدا کی قسم۔ بہٕ چھُس دپان، کوٚت گٔے تِم مسلمان؟ رابعہ بصریہس کیٛاہ جواب دِمو رضی اللہ تعالیٰ عنہس؟ یۄس رٲژ منٛز ٲس نہٕ بیدار آسان، دُہٕچ عبادت کٔرِتھ، پتہٕ ٲسٕس نِندرِ ٹھۄل منٛز یِوان، اَتی ٲس پانس واز پران، دپان ٲسٕس، رابعہ، عنقریب چھُے تیوٗت شۄنٛگُن، پتہٕ گژھکھ نہٕ بیدار، مگر سۄ نِندٕر بناو سکوٗنٕچ، ییٚتِچ نِندٕر زال۔ سۄ نِندٕر بناو سکوٗنٕچ، اگر سۄ چھے سکوٗنٕچ بناوٕنۍ، تیٚلہِ زال ییٚتی نِندٕر۔ ٹاٹھیو جوانو بزرگو، میون جوان چھُ کالہٕ 10 بجہِ نِندٕر تراوان، صُبحن 10 بجہِ گژھان ہُشار۔ دعویٰ چھُ وہ 313 تھے تو لرزتا تھا زمانہ۔ ہے بدرٕکۍ مٲدانٕے 313 ٲسۍ، تِمو تواریخ پننیو کارنامو سۭتۍ تابناک بنٲو، روشن بنٲو۔ اما دلیل کیٛاہ گٔے؟ بہٕ چھُسے دپان ثابت کر کے دے دو۔ تِمو 313 منٛز اوس اکھ بے نمٲز۔ تُہۍ چھِو مےٚ کُن سٲری؟ بستی منٛز چھِ 500 مرد آسان، بالغ، عاقل مسلمان، یِمن چھِ پانٛژوٕنی ہتن نماز فرض، مگر صبح چھِنہٕ یِم 500 منٛز پانٛژھ نفر تہِ پنٕنۍ لیف زنگو پٮ۪ٹھ ہٮ۪کان تھوٚد تُلِتھ۔ یِمے لیکھِ نا تاریخ، یِمے دپہِ نا وہ 313 تھے تو لرزتا تھا زمانہ۔ بہٕ چھُس دپان 313 منٛز یہِ أکۍ سٕنٛدِس ایمانس وزن اوس نا بدرٕ کِس مٲدانِ کارزارس منٛز تِمن غازیانِ اسلامن اندر یہِ أکۍ سٕنٛدِس ایمانس وزن اوس، خدا کی قسم، تہِ چھُنہٕ وٕنکٮ۪ن رویہِ زمین کٮ۪ن تمام مسلمان ہٕنٛدِس ایمانس تہِ وزن۔ ییٚلہِ میون جوان پریشان گژھان، یہِ کیٛاہ کران؟ سگریٹ چٮ۪وان، کیٛاہ کران؟ پریشان گوٚو، ٹینشن گوٚوُس، غم گوٚوُس، یہِ کیٛاہ کران؟ شراب چٮ۪وان، تی چھا کران؟ یہِ کیٛاہ کران؟ زار گِنٛدان، تی چھا کران؟ یہِ کیٛاہ کران؟ چرس چٮ۪وان، تی چھا کران؟ بہٕ چھُس دپان، جوانا، کیٛازِ؟ ایجوکیشن چھِ عروجس پٮ۪ٹھ، تعلیٖم چھِ وٕنکٮ۪س واریاہ تھزرٕ بجرٕ سان دِنہٕ یِوان۔ وَن سا، کتھ جایہِ چھُ اتھ سگریٹس لیکھِتھ، امہِ سۭتۍ چھُ ٹینشن ژلان؟ پٔرِتھ حض ان پڑھ۔ ہوٚتہِ چھُ دپان یِہوٚے جوان، بہٕ چھُس نہٕ میٹرک پاس مولوی سُنٛد واز بوزنہٕ خٲطرٕ تیار۔ یِہوٚے چھُ کوٹ پینٹا لٲگِتھ، ہے، بہٕ چھُس گیزٹڈ، مگر یہِ چھُ یُتھ گیزٹڈ آسان، أمِس چھُنہٕ جنازٕ تہِ یاد، یہِ چھُ یُتھ گیزٹڈ، أمِس چھُنہٕ وضوٗ تہِ تگان کرُن، یہِ چھُ یُتھ گیزٹڈ، أمِس چھُنہٕ قرآنِ شریٖفٕچ اکھ آیت تہِ تگان پرٕنۍ، یہِ چھُ یُتھ گیزٹڈ، أمِس چھُنہٕ پنُن غسل تہِ تگان کرنُے۔ بہٕ چھُسے دپان، افسوس چانٮ۪ن یِمن ڈگرین، افسوس چٲنِس اتھ عہدس، یتھ پٮ۪ٹھ ژےٚ تکبر چھُے گژھان، فخر چھُے گژھان، مگر ژےٚ چھُے نہٕ ضروریات دین اندر یوٗتاہ علم درکار چھُ، ژےٚ چھُے نہٕ تمیُک ہتِم حصہٕ تہِ نصیب گوٚمُت کینٛہہ۔ سٲنۍ سکوٗل چھِ آباد، پرائیویٹ سکوٗلو کٔر ترقی، پرائیویٹ سکوٗل ماسٹرو کٔر ترقی۔ یِمن، بہٕ چھُس نہٕ دپان تُہۍ مہٕ مٔشرٲیِو، تُہۍ مہٕ چلٲیِو، لیکن تِم چھِ ترقی پٮ۪ٹھ۔ سون درسگاہ مولوی چھُ وُنہِ تہِ 1500 تنخواہ نِوان۔ تُہۍ چھِو مےٚ کُن سٲری؟ اور تٔمِس چھُنہٕ تِم تہِ دِوانٕے، پتہٕ سُہ چھُٹی کران۔ تُہۍ وٕچھِو فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز عدالت، خلافت ٲس کیٛاہ؟ تتھ دورس منٛز اوس ساروی کھۄتہٕ زیادٕ تنخواہ یا امامن، نتہٕ خطیبن، نتہٕ اوس مدارسن منٛز پرناون والٮ۪ن مدرسن تہٕ مولوین تنخواہ۔ اسہِ اگر مولوی صٲبس خٲطرٕ 1000 رۄپیہِ علاوٕ موٚنگ، ہے نہ حض، اسے حق چھُ 2000 پٮ۪ٹھ پرناوُن۔ ییٚلہِ نہٕ ژےٚ چھے 40,000 برابردی گژھنٕے، ییٚتہِ گژھی بانِکا مولوی صٲب آسُن مسجد نماز پرناوان۔ ہے بے نکاح چلہِ نہٕ کینٛہہ، یہِ گژھِ آسُن کیٛاہ؟ بانِکا۔ چلو، یہِ چھُ بانِکا، أمِس چھِ خۄدایَن زٕ بچہِ دِتمٕتۍ۔ چٲنۍ پرِ نا تتھ سکوٗلس، ییٚتہِ ژٕ تِمن 6000، 7000 دِکھ، یہِ ہسا یہِ فیٖس، یِمن میلہِ اعلیٰ تعلیٖم۔ چانہِ بستی ہُنٛد امام، یہِ ما گژھِ احساسِ کمتری ہُنٛد شکار؟ ییٚلہِ احساسِ کمتری ہُنٛد شکار گوٚو، چانہِ نمازٕ کوٚت واژ؟ ییٚلہِ أمِس احساسِ کمتری گٔے، واے، مےٚ تہِ آسہِ یُتھُے روزگار تہٕ بہٕ تہِ پرناوہاکھ تھٔدِس سکوٗلس بچہِ۔ ییٚلہِ چانٮ۪ن بچن 1000، 1500 پھٮ۪رن لاگنہٕ آو، أمِس بستی ہٕنٛدِس مولوی صٲبس اوس نہٕ 500 تہِ بچن عیالس پلو، یہِ ما گژھِ احساسِ کمتری ہُنٛد شکار؟ ژےٚ کتھ چیٖزس کوٚر دیٖن ناو؟ خدا کی قسم بنیو وٕنکیٚس دیٖن سانہِ خٲطرٕ یوٗت مُشکِل، اتھ دیٖنس پٮ۪ٹھ عمل کرٕنۍ۔ ییٚمۍ جوانن دٲر تھٲو، یہِ چھِنہٕ أسۍ زیادٕ سے زیادٕ ؤریس منٛز کاسناوان، ؤریس منٛز۔ تۄہہِ چھو پتہ کیٛازِ؟ اہن، ینہٕ مےٚ دارالعلوم گوس، تنہٕ چھُس نہٕ بہٕ پننہِ خاندارنہِ تہِ ہٮ۪کان ہسپتالس منٛز سۭتۍ گٔژھِتھ۔ کیٛازِ؟ اگر مےٚ چِٹھۍ پِلنٲو نا دۄن ترٛٮ۪ن مردن پیٚٹھۍ، اَسہِ چھُ سلیقہ یِہوٚے۔ یِم چھِ دَپان، ہے، ژےٚ چھےٚ دٲر تھٲومٕژ؟ ژےٚ چھُے نا تمیٖزا ومیٖزا، پیٚٹھۍ چھُکھ لگاوان نا؟ مےٚ کُن چھا سٲری؟ اہن، بہٕ کپٲرۍ دِمہٕ؟ مےٚ چھَنہٕ ضروٗرتھٕے وقتٕچ، بہٕ کپٲرۍ دِمہٕ؟ أمِس مولوی صٲبس گژھِ نا گٲڑۍ رٕژ آسٕنۍ؟ ینہٕ مولوی بنیو نا، تنہٕ چھِ بجہِ بجہِ گاڑِ۔ اہن، ژےٚ چھے 12 لچھن، یہِ تھایہِ نا 2 لچھن تہِ۔ أمِس چھُنہ گرولی انکما کِہیٖنۍ۔ یہِ مولوی صٲب گژھِ آسُن ژھیٚنمٕتٮ۪ن پلون منٛز، أمِس گژھِ کِٹھۍ آسٕنۍ ییٚتہِ لٲگِتھ توٗنِس تام، نہ گژھٮ۪س قمیٖض آسٕنۍ تہٕ نہ گژھٮ۪س۔